اکھ بوٚڑ سوال یُس أزکِس معاشرس منٛز اسہِ یِوان چھُ کہِ اکھ زنان ہیٚکیٛاہ مرد ڈاکٹرس نِش علاج کٔرِتھ تہٕ اکھ مرد ہیٚکیٛاہ زنان ڈاکٹرس نِش علاج کٔرِتھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ یا یِتھَے کٔنٮ۪تھ کہِ اکھ سُہ اِنسان یُس یژھان آسہِ أکِس کورِ سۭتۍ خانٛدر کرُن، آیا یہِ ہیٚکیٛاہ أمِس سۭتۍ کتھ باتھ کٔرِتھ، یہِ ہیٚکیٛاہ أمِس وٕچھِتھ، یہِ ہیٚکیٛاہ أمِس پٮ۪ٹھ نظر ترٛٲوِتھ؟ أزکِس یتھ درسس منٛز یِمن أکِس دۄن سوالن تُہنٛدِس خدمتس منٛز جواب۔ افضل یا حسین، افضل یا حسین۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس یتھ درسس منٛز، یِتھ کٔنۍ مےٚ گۄڈَے ووٚن، سُہ اکھ سوال یُس واریاہ زیادٕ سٲنِس ذہنس منٛز یِوان چھُ، بارہا سٲنِس ذہنس منٛز یِوان چھُ، تہٕ اَسہِ تامَتھ تہِ کینٛژھو عزیٖزو واتنوو کہِ اکھ مرد ہیٚکیٛاہ زنان ڈاکٹر، یعنی نامحرم زنان ڈاکٹرس نِش علاج کٔرِتھ، تہٕ اکھ زنان ہیٚکیٛاہ نامحرم مردس نِش علاج کٔرِتھ کِنہٕ کِہیٖنۍ تہِ نہٕ۔ اَتھ خٲطرٕ چھِ سٲنِس اِسلامَس منٛز وَتَے وَتہٕ۔ گۄڈٕنٮ۪تھ چھِ وَنان، اِنسان گژھِ کوٗشِش کَرُن پانَس خٲطرٕ مرد ڈاکٹر ژھانٛڈُن یا زنان پانَس خٲطرٕ زنان ڈاکٹر ژھانٛڈُن۔ وۄنۍ اگر نہٕ ڈاکٹر میلیو کِہیٖنۍ تہِ نہٕ، اَمہِ پَتہٕ چھِ یِم ناچار نامحرمَس نِش پانَس علاج کرناونَس۔ اَتھ جایہِ چھُ وۄنۍ ڈاکٹرَس تام۔ اگر ڈاکٹر ناچار گوٚو کہِ یہِ ہیٚکہِ نہٕ نظر ترٛاونہٕ ورٲے تہٕ اَتھٕ لاگنہٕ ورٲے علاج کٔرِتھ کِہیٖنۍ تہِ نہٕ، یہِ ہیٚکہِ اَتھ نَس اَتھٕ تہِ لٲگِتھ، یہِ ہیٚکہِ اَتھ نَس نظر تہِ ترٛٲوِتھ، تہٕ أمِس زنانہِ یا زنان أمِس مردس علاج کٔرِتھ۔ وۄنۍ اگر یہِ ڈاکٹر خٲلی نظرِ سۭتی ہیٚکہِ أمِس علاج ؤنِتھ، أمِس پزِ خٲلی نظرِ یٲژَن ترٛاوٕنۍ، اَتھٕ نہٕ لاگُن کِہیٖنۍ تہٕ أمِس علاج وَنُن۔ وۄنۍ اگر خٲلی اَتھوٕے سۭتۍ یوت ہیٚکٮ۪س علاج کٔرِتھ، أمِس پزِ أمِس اَتھٕ لاگُن تہٕ نظر نہٕ ترٛاوٕنۍ کِہیٖنۍ تہٕ علاج وَنُن۔ وۄنۍ اگر اَتھٕ تہِ لاگُن ضروٗری آسہِ، نظر تہِ ترٛاوٕنۍ ضروٗری آسہِ، سون دیٖنِ اِسلام چھُ وَنان، اَتھ چھُنہٕ اِشکال کِہیٖنۍ، اَتھ جایہِ چھِ مجبوٗری، اَتھ نَسَن ہیٚکہِ ڈاکٹر اَتھٕ تہِ لٲگِتھ، نظر تہِ ترٛٲوِتھ تہٕ اَمہِ پَتہٕ أمِس علاج کٔرِتھ، چاہے سُہ مرد زنانہِ ٲسۍتَن علاج کران یا چاہے زنان مردس ٲسۍتَن علاج کران۔ بیٛاکھ اکھ سوال چھُ، یُس سانیو عزیٖزو اَسہِ تام واتنومُت چھُ، سُہ چھُ یِتھ کٔنۍ کہِ خواستگٲری گژھان چھِ، یعنی نیتھر منٛگنہِ چھِ گژھان کٲنٛسہِ نِش، اَمہِ پَتہٕ یُتھُے اور واتان چھُ، آیا اَتہِ یۄس کوٗر آسان چھِ، یہِ لٔڑکہٕ ہیٚکیٛاہ أمِس کورِ سۭتۍ کَتھ کٔرِتھ کِنہٕ کِہیٖنۍ؟ بے شک سون اِسلام چھُ اَتھ چیٖزَس اِجازت دِوان کہِ اگر ژٕ کٲنٛسہِ نیتھر منٛگنہِ گژھکھ، ژٕ ہٮ۪کَکھ أمِس کورِ سۭتۍ کَتھ کٔرِتھ، مگر کینٛژھو شرطو سۭتۍ۔ یَتھ نَسَن گۄڈٕنیُک شرط چھُ اِنسانَس یہِ آسان کہِ یہِ گژھِ نہٕ أمِس وٕچھِتھ لذت تُلُن کِہیٖنۍ تہِ نہٕ، مَزٕ تُلُن کِہیٖنۍ تہِ نہٕ، بیٚیہِ گژھٮ۪س قصد آسُن کہِ مےٚ چھُ أمِس سۭتۍ خانٛدر کَرُن۔ دوٚیِم کہِ یہِ گژھِ نہٕ تِژھ زنان آسٕنۍ، ییٚمِس سۭتۍ نہٕ أسۍ خانٛدر ہٮ۪کو کٔرِتھ کِہیٖنۍ۔ مثال کے طور پر، أمِس آسہِ گۄڈَے اَکھ ہمسر، أمِس آسہِ گۄڈَے اَکھ خانٛدار، ییٚمِس سۭتۍ نہٕ أسۍ خانٛدر ہٮ۪کو کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ یا یۄس تازَے آسہِ، ییٚمِس طلاق آسٮ۪ن دیُتمُت، تٔمِس آسہِ وُنہِ عِدٕ مُقررٕے، تٔمِس آسہِ وُنہِ واریاہ ٹایم آسٮ۪س عِدٕ تمام گژھنَس، أمِس زنانہِ سۭتۍ تہِ ہٮ۪کو نہٕ أسۍ خانٛدر کٔرِتھ کِہیٖنۍ تہِ نہٕ، لہذا أمِس سۭتۍ تہِ ہٮ۪کو نہٕ أسۍ خواستگٲری پَتہٕ مُلاقات کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ تہٕ ترٛیٚیِم قصد آسہِ یہِ کہِ أسۍ کَرو اَکھ أکِس نِگاہ، اَکھ أکِس زانو، پرزٕناوو، اَمہِ پَتہٕ نِکاح انجام دِمو۔ گوٚو، یِم چھِ تِم ترٛےٚ شرط، ییٚمہِ کہِ وجہو سۭتۍ اَکھ خواستگار، اَکھ مرد ہیٚکہِ أمِس کورِ سۭتۍ مُلاقات کٔرِتھ، اَکھ مرد ہیٚکہِ أمِس کورِ سۭتۍ کَتھ کٔرِتھ۔ تہٕ ییٚمہِ کَتھِ ہُنٛد مُراد گژھِ یہِ آسُن، اَسہِ چھُ اَکھ أکِس سۭتۍ نِکاح کَرُن تہٕ اَکھ أکِس منٛز وٕچھو، کٲنٛسہِ منٛز ما چھےٚ کانٛہہ پرٛابلم لَبنہٕ یِوان۔ کیٛازِ اِسلام چھُ وَنان کہِ تۄہہِ پَزِ نظر کَرٕنۍ، ییٚمِس سۭتۍ ژےٚ خانٛدر کَرُن چھُ، أمِس منٛز گژھِ نہٕ کانٛہہ پرٛابلم لَبنہٕ یِنۍ کِہیٖنۍ تہِ نہٕ۔ أمِس منٛز گژھِ نہٕ ژےٚ یعنی تِژھ کٔمی کانٛہہ باسٕنۍ کِہیٖنۍ، یُتھ ژےٚ صُبحَس بیٚیِس أکِس نامحرمَس کُنَتھ رجوع کَرنَس پٮ۪ٹھ مجبوٗر کَرِ۔ لیکن اَتنَسَن تہِ چھِ اَکہِ چیٖزُک خیال ضروٗری تھاوُن۔ بے شک یِمَن چھُ پنٛنہِ جایہِ یہِ اِرادٕ کہِ اَسہِ چھُ خانٛدر کَرُن، بے شک یِمَن چھُ پنٛنہِ جایہِ یہِ اِرادٕ کہِ اَسہِ چھُ نِکاح کَرُن، یِم ہٮ۪کَن نہٕ اَکھ أکِس اَتھٕ لٲگِتھ کِہیٖنۍ تہِ نہٕ۔ یِم ہٮ۪کَن نہٕ اَکھ أکۍ سُنٛدِس اَتھَس تھَپھ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔